النفس إن لم تظفري لا تجزعي. وۄنۍ یُس اَسہِ بیٛاکھ چھُ بیان کران، اِنَّ وَأَخَوَاتُهَا، اِنَّ وَأَخَوَاتُهَا، یہِ چھُ برابر اَمیُک اپوزِٹ۔ اوٚتانۍ گوٚو، مبتدا روٗد مرفوعٕے، مگر خبرِ گٔے چینج، خبر بنے منصوب۔ یَتُتھ کیٛاہ گوٚو؟ یَتُتھ روزِ خبر تِتھَے کٔنۍ مرفوعٕے پننی، مبتدا خبر روزِ مرفوعٕے، مگر یُس یہِ مبتدا آسہِ، اَتھ گژھِ چینج، یعنی اَتھ وَنان اسمُ اِنَّ۔ اِنَّ وَأَخَوَاتُهَا، اِنَّ تہٕ اَمہِ چہِ بیٚنہِ، یِمن چھِ وَنان حروف مشبہہ بالفعل، یِم چھِ تِم حروف، مگر یِم چھِ فعلس ہی، فعلٕکۍ پٲٹھۍ چھِ یِم زَن عمل کران تَمہِ اعتبار۔ یِم شےٚ چھِ، اِنَّ، اَنَّ، لَٰكِنَّ، لَيْتَ، لَعَلَّ، اَمہِ اعتبار برونٛہہ کُن اَسہِ كَأَنَّ۔ الأمثلة، مثال ؤنۍ توس، الجمل صبور، جمل یعنی اوٗنٹ چھُ واریاہ صبر کرن وول، یہِ چھُ صٲبر، صبرس منٛز، اوٗنٹ چھُ صبر وول۔ إن الجمل صبور، بے شک چھُ اوٗنٹ واریاہ صبر وول۔ اِنَّ ہن کیٛاہ کٔر عمل؟ الجمل صبور، بیٚیہِ دیُتُن معنی تہِ، تاکیٖدُک معنی۔ الهرم قديم، ہرم چھُ، یعنی یہِ گٔے عمارت، مگر کۄس؟ یہِ پیرامِڈ یَتھ وَنان چھِ، سُہ آسان چھُ بَنٲیِتھ۔ پیرامِڈ چھُ قدیٖم، پرٛون۔ إن الهرم قديم، بے شک چھُ پیرامِڈ واریاہ پرٛون۔ الامتحان قريب، امتحان چھُ نزدیٖک۔ علمت، مےٚ زون، أن الامتحان قريب، بے شک چھُ امتحان قریب۔ تھٲیِو یاد، اَتُتھ کیٛاہ آو؟ اَنَّ۔ اَنَّ آو منٛز باگ، ٹھیٖک۔ الزهرة ناضرة، الزهرة چھُ یعنی مبتدا مرفوع، ناضرة گٔیَس خبر۔ پھول تر و تازہ ہے، مگر يسرني، مجھے خوشی ہوئی، کس سے؟ أن الزهرة ناضرة، کہ پھول یعنی تر و تازہ ہے۔ الكتاب أستاذ، کتاب استاد ہے۔ كأن الكتاب أستاذ، كأنَّ ہن کٔر عمل، الكتاب، كأن الكتاب أستاذ، کتاب جیسے کہ استاد ہے۔ القمر مصباح، چاند چراغ ہے۔ كأن القمر مصباح، چاند گویا کہ چراغ ہے، یعنی گویا کہ چاند کوئی چراغ ہے، جیسے کہ چاند چراغ ہے۔ الأثاث قديم، سامان بہت، یعنی پرانا، سامان پرانا ہے۔ البيت جديد، گھر تو نیا ہے، لكن، مگر، الأثاث قديم، اثاث، مگر سامان پرانا ہے۔ الخسائر قليلة، نقصان تھوڑا ہی ہے۔ شبت النار، آگ بھڑک گئی، آگ لگ گئی، لكن الخسائر قليلة، مگر نقصان کم ہی ہے، یعنی کمٕے چھُ۔ الفاكهة ناضجة، ٹھیٖک، پھل پکا ہوا ہے، مگر سۭتۍ چھُس کران بیان، ليت الفاكهة ناضجة، کاش کہ پھل پکا ہوا ہوتا۔ القمر طالع، چاند یعنی طلوع ہوا ہے، ليت القمر طالع، کاش چاند طلوع ہوا ہوتا، یعنی نکلا ہوا ہوتا۔ الكتاب رخيص، کتاب سستی ہے، لعل الكتاب رخيص، یعنی شاید کتاب یعنی سستی ہے۔ المريض نائم، بیمار سویا ہوا ہے، لعل المريض نائم، شاید بیمار، یعنی مریض سویا ہوا ہے۔ وٕچھتو، یُتھ اَسہِ یِم پٔرۍ، کیٛاہ پوٚر؟ اِنَّ، نمبر 2، اَنَّ، نمبر 3، كَأَنَّ، نمبر 4، لَٰكِنَّ، نمبر 5، لَيْتَ، نمبر 6، لَعَلَّ۔ یِمن فٲیدٕ، یِم گٔے دٲخِل مبتداہس پٮ۪ٹھ، بیٚیہِ خبرِ پٮ۪ٹھ۔ یِمو کٔر عمل، مبتدا تھوٚو مرفوعٕے، مگر خبرِ پٮ۪ٹھ، یعنی مبتدا یُس زن چھُ، تتھ کٔر یِمو عمل، سُہ بنوو یِمو منصوب۔ ٹھیٖک، خبر تھٲوٕکھ مرفوع۔ كل مثال في القسم الأول يتألف من مبتدأ وخبر۔ ہر اکھ چھُ بنیومُت گۄڈٕنِچ مثالو منٛز مبتدا خبرِ پٮ۪ٹھ، یعنی یہِ دٔچھنہِ سایڈُک۔ ٹھیٖک، یِتھ کٔنۍ تُہۍ زانان چھِو، یِم چھِ مرفوع دۄنوَے، مرفوعان كما علمت۔ وإذا نظرت إلى القسم الثاني، ییٚلہِ ژٕ دوٚیمِس طرفس کُن ترٛاوکھ نظر، رأيت الأمثلة نفسها، ژٕ وٕچھکھ یِموے مثال چھِ آمژٕ دِنہٕ، الجمل، العصفور، الهرم، وغیرہ، قديم وغیرہ۔ الجمل صبور، الهرم قديم، مگر بیان کران، وإذا نظرت إلى القسم الثاني رأيت الأمثلة نفسها، یِمے چھِ تِم مثال۔ بعد، مگر، أن دخل على كل منها الأحرف، مگر یِمو منٛز چھُ ساروی منٛز گوٚمُت، یِمو منٛز کانٛہہ نتہٕ کانٛہہ حرف دٲخل۔ إن، أن، كأن، لكن، ليت، لعل۔ وإذا تأملت أواخر الأسماء في هذا القسم، ییٚلہِ ژٕ یِمن یہِ غور کرکھ یتھ قسمس اندر، یِم کٮ۪ن ٲخرس پٮ۪ٹھ، وجدت الاسم الأول منصوبا في كل الأمثلة والاسم الثاني مرفوعا في جميعها۔ ژٕ وٕچھکھ گۄڈٕنیُک اسم چھُ یعنی منصوب، دوٚیِم وٕچھکھ ژٕ سارنٕے اندر مرفوع۔ والذي أحدث هذا التغيير، یہِ کٔمۍ کوٚر یہِ تغیٖر، یہِ چینج کٔمۍ کوٚر؟ سُہ چھُ هو دخول الأحرف المتقدمة، سُہ گوٚو یِم گۄڈٕنِکۍ یعنی حروٗف کٔرۍ اَسہِ اَتھ پٮ۪ٹھ دٲخِل۔ فهذه الأحرف إذا تدخل، یِم گٔے تِم حروٗف ییٚلہِ یِم دٲخِل گژھن على المبتدأ والخبر، خبر مبتدأہس پٮ۪ٹھ، فتنصب الأول، گۄڈٕنِکِس دِنہٕ یِم نصب، ويسمى اسمها، تَتھ چھِ یِوان وَننہٕ اَمیُک ناو، یعنی اسم إن منصوب، اسم إن منصوب، اسم أن منصوب، اسم كأن منصوب، اسم ليت منصوب، اسم لعل منصوب، اسم لكن منصوب، ٹھیٖک۔ ويسمى، وترفع الثاني، دوٚیمِس چھِ دِوان یِم رفع ثانیہ، ويسمى خبر، اَتھ چھِ یِوان وَننہٕ خبر۔ ٹھیٖک، صبور کیٛاہ گوٚو؟ خبر إن مرفوع وغیرہ۔ وإذا تدبر معاني هذه الأحرف الستة، ییٚلہِ ژٕ یِمن شٮ۪ن حرفن پٮ۪ٹھ معنیَس کرکھ غور، في أمثلتها، یِمن مثالن اندر تہِ، وجدت، ژٕ لبکھ إن وأن، إن تہٕ أن یُس زن چھُ، إن اَتھ چھُ زیٖر تلہٕ کنہِ یعنی ہمزہ مکسوٗر، بیٛاکھ گوٚو أن، اَتھ چھُ ہمزہ مفتوح، اَتھ چھُ زبر۔ دپان یِم تفيدان، یِم چھِ دۄنوَے دِوان میٖنِنٛگ توکید ثبوت الخبر للمبتدا۔ مبتدا یۄس خبر چھِ، یہِ چھِ ثٲبت، یعنی اَمِچ توکید چھِ یِم کران۔ پٔزۍ پٲٹھۍ چھُ اوٗنٹ صبرٕ وول، پٔزۍ پٲٹھۍ چھُ امتحان قریب، یعنی یہِ چھُ دِوان توکیدُک فٲیدٕ۔ وكأن، یُس كأن چھُ، وۄنۍ چھِ فرق یہِ، إن چھُ گژھان جملہٕ کِس گۄڈٕنیتھ سٹارٹ، أن چھُ گژھان جملہٕ کِس منٛزباگ سٹارٹ۔ اور إن چھُ گژھان منٛزباگ تَمہِ ساتہٕ سٹارٹ، ییٚلہِ یہِ قسمہٕ پتہٕ یی، یعنی والعصر، إن الإنسان۔ ٹھیٖک، یِتھَے کٔنۍ چھُ یِمن منٛز بیٚیہِ تہِ فرق یوٗزیج کہِ اعتبار، حالس وَنو أسۍ یِژٕے ہن زِ اندر آمُت چھُ۔ بیان کران، ژٕ لبکھ بیٚیہِ كأن، كأن کیٛاہ گوٚو؟ مثال، اَسہِ ووٚن کِتاب چھُ اُستاد، پتہٕ ووٚن زن چھُ کِتاب اُستاد، گوٚو أمۍ دیُت فٲیدٕ زن، أمۍ دِوان یعنی تشبیہ المبتدا بالخبر، یہِ چھُ دِوان تشبیہ، یعنی مبتداہس خبرِ سۭتۍ تشبیہ خٲطرٕ۔ لكن تأتي، یِتھَے کٔنۍ لكن، پتہٕ گوٚو لكن۔ مثال، اَسہِ ووٚن کہِ قدیٖم گرٕ ہسا چھُ پرٛون، مگر سامان چھُس پرٛون۔ گوٚو اَتٮ۪تھ کوٚر اَسہِ للاستدراک، استدراک کوٚر اَسہِ۔ یہِ چھُ استدراک مُراد گوٚو شیرُن۔ تہِ کیٛاہ مُراد گوٚو؟ وهو منع السامع من فهم شيء غير مقصود۔ اَمہِ مُراد گوٚو یُس سامع بوزن وول آسہِ، أمِس چھِ أسۍ کران منع، یہِ سمجھزن کِہیٖنۍ۔ یعنی من فهم شيء غير مقصود، یُس نہٕ مقصدٕے چھُ وَنُن۔ یعنی أسۍ چھِ وَنان، اَسہِ چھُ وَنُن مثال، البيت جديد، گرٕ چھُ نوٚو۔ مگر ہو سکتا ہے یہِ سامع بوزن وول ما سنہِ، دَپہِ تیٚلہِ آسہِ اَتیُک سامان تہِ نوٚو۔ نہ، سۭتۍ چھِس وَنان، لكن الأثاث قديم، مگر یُس یہِ اثاث اَتہِ سامان چھِ، بیڈ ویڈ یا باقٕے چیٖز، فرش چھِ، یہِ چھُ پرٛون۔ گوٚو أسۍ چھِ وَنان، خبر یہِ ما سامع ما سمجھِ غلط، مقصد ما آسہِ سمجھِ یہِ غلط، تَوَے چھِ یہِ تَمہِ خٲطرٕ نفی کران۔ وليت، ليت کیٛاہ گوٚو؟ تدل على تمني حصول الخبر۔ یہِ چھُ کران دلالت التمنا، تمناہس پٮ۪ٹھ۔ تمنا یعنی خٲہِش چھِ أمِس اِنسانس۔ لعل تدل على رجاء وقوعه، یعنی ليت الشباب يعود، کاش جوٲنی یی ہے واپس۔ یہِ تمنا یُس زن چھُ، ڈِزایٲرٕس، یہِ چھُ نامُمکِن، یہِ گژھِ نہٕ پوٗرٕ کینٛہہ۔ لعل گٔے اُمید، ٹھیٖک، مگر أمِس چھِ آسان اُمید، رجاء وقوع، یہِ ہسا گژھِ پوٗرٕ، یہِ گژھِ پوٗرٕ۔ بیان کران، یعنی مثال یِتھ کٔنۍ، والتمني يكون عادة لأمر بعيد الحصول۔ تمنا مُراد، تمناہس تہٕ رجاہس منٛز کیٛاہ فرق چھِ؟ تمنا مُراد گوٚو اکھ اِنسان چھُ کران تَمہِ چیٖزُک تمنا یُس بعید الحصول آسہِ، یعنی یُس نامُمکِن چھُ گژھان پوٗرٕ، نامُمکِناتن اندر چھُ۔ ليت الشباب يعود، کاش جوٲنی یی ہے واپس، یہِ کتہِ یی واپس؟ ٹھیٖک، یِتھَے کٔنۍ، يا ليتني كنت ترابا، اے کاش أسۍ بنہو از میٚژ، یہِ گژھِ نہٕ کینٛہہ۔ مگر رجا یۄس زن چھِ اُمید، فيكون عادة في الأمور القريبة أو الوقوع، قريبة الوقوع۔ یہِ چھُ عموٗمی آسان، اُمید چھِ گژھان تِمن چیٖزن منٛز یِم زن واقع ہٮ۪کن گٔژھِتھ، یِم زن مُمکِنات چھِ آسان۔ إن، أن، كأن، لكن، ليت، لعل تدخل على المبتدأ والخبر۔ یِم چھِ گژھان مبتدا خبرِ پٮ۪ٹھ دٲخِل۔ فتنصب المبتدأ ويسمى اسمها۔ مبتدا چھِ دِوان یِم نصب، تَتھ چھُ یِوان وَننہٕ کہِ اَمیُک اسم۔ وترفع الخبر، خبرِ چھِ دِوان یِم رفع، ويسمى خبرها، اَتھ چھُ یِوان وَننہٕ اَمِچ خبر۔ بين كل اسم وخبر لإن وأخواتها، ؤنۍ تو یِمن اندر إن اَمِچ اسم تہٕ لعل التفاح۔ التفاح کیٛاہ چھُ؟ یہِ چھُ اسم لعل منصوب۔ كثير کیٛاہ چھُ؟ یہِ چھُ خبر لعل، یعنی مرفوع۔ إن النظافة واجبة، ٹھیٖک۔ النظافة چھُ اسم إن منصوب، واجبة چھُس خبر إن، مرفوع۔ یِتھے کٔنۍ بنن اسہِ یِم سٲلِم، ليت البليد مجتهدا وغیرہ۔ أدخل إن على كل جملة من الجمل الآتية واشكل، سارنٕے پٮ۪ٹھ لگٲیِو إن۔ إن النجوم، إن النجوم، النجوم چھُ لامعة۔ أسۍ ونو إن النجوم لامعة، بے شک چھُ تارک چمکُن۔ البعوض كثير، إن البعوض كثير۔ امہِ اعتبار ونو أسۍ السيارة سريعة، إن السيارة۔ پٔکۍتوس۔ أدخل ليت، لگٲوتو ليت سارنٕے جملن پٮ۪ٹھ، ٲخرس پٮ۪ٹھ لگٲوتوس اعراب۔ ليت الدراهم، ليت الدراهم كثيرة، کاش یعنی درہم آسن واریاہ زیادٕ۔ العطلة قريبة، ليت العطلة قريبة، ليت یعنی مطلب چھُ تمنا، تمنا چھُ کاش چھُٹی آسہِ ہا یہِ۔ اور یُس یہِ تمنی چھُ، یہِ چھُ گژھان عموٗمی، یعنی یقیٖنی طور چھُ گژھان یہِ ناممکناتن اندر تہِ، ممکناتن اندر تہِ۔ زیادٕ چھُ مطلب ناممکناتن اندر۔ لعل چھُ گژھان خاص تِمن خٲطرٕ یِم زن ممکنات آسن۔ الشارع واسع، ليت الشارع واسع، کاش آسہِ ہے یہِ سڑک وسیع۔ یِتھے کٔنۍ أدخل لعل على كل، لعل لگٲوتوس، لعل۔ لعل المسافر قادم، لعل المسافر قادم، امید چھِ کہِ مسافر چھُ یِنہٕ وول۔ القمطر مرتب۔ یِتھے کٔنۍ الكوب نظيف، لعل الكوب نظيف، لعل القمطر مرتب، لعل القصة لذيذة۔ ضع حرفا مناسبا في المكان الخالي، لگٲوتو یِمن اندر، واشكل آخر الاسمين بعده، ٹھیٖک۔ يسرني، يسرني، یہِ یتھ جایہِ چھُ مطلب جملہٕ، یِم حرف، منٲسب حرف چھُ لگاوُن۔ حروف کُس چھُ؟ یِمے، إن، أن، ليت، لعل، لكن۔ یِم حروف چھِ، یِمو حروفو منٛز چھُ کانٛہہ نتہٕ کانٛہہ لگاوُن اَسہِ۔ یِم اَسہِ آمٕتۍ چھِ حروف، یِمو حروفو منٛز چھُ کانٛہہ نتہٕ کانٛہہ حروف اَنُن۔ بیان کران، يسرني أن النتيجة، ٹھیٖک، أن النتيجة حسنة۔ يسرني، مےٚ ہسا چھُ خوشی دِوان، مےٚ ہسا چھُ دِوان خوشی۔ يسرني أن النتيجة، کہِ بے شک چھُ نتیٖجہ، یعنی بے شک چھُ کامیٲبی، یُس سا رِزَلٹ چھُ، بے شک یُس رِزَلٹ چھُ، سُہ رِزَلٹ ہسا چھُ حسنة، بہتر۔ سُہ چھُ واریاہ اصل، سُہ چھُ گُڈ، بہتر۔ اتھ لگاوو أسۍ أن۔ يسرني أن۔ أن کیازِ لوٚگوو؟ أن لوٚگوو امہِ موٗجوٗب کیازِ کہِ یہِ أن چھُ، یہِ چھُ منٛزباگ اَنُن۔ یہِ چھُ منٛزباگ اَنُن۔ کیازِ مےٚ ووٚن اوٚتانی إن تہٕ أن یُس زن چھُ، یِمن دۄن درمیان چھُ فرق۔ إن چھُ، یہِ چھُ تاکیٖد خٲطرٕ یِوان، حرف تاکید والنصب، ٹھیٖک؟ أن یہِ چھُ یِوان حرف تاکید والنصب، مگر إن چھُ گژھان at the beginning of the sentence شروٗع۔ ییٚلہِ أسۍ گۄڈٕنِکۍ پٮ۪ٹھ آسہِ پَرُن، أسۍ کرو بِگِنِنٛگَس اندر إن استعمال، نہ کہِ أن۔ مگر ییٚلہِ أسۍ منٛزباگ آسہِ لگاوٕنۍ تاکیٖد جملس منٛز، أسۍ چھِ پران کانٛہہ جملہٕ، پتہٕ چھُ لگاوُن اَسہِ منٛزباگ، أسۍ وَنو أن۔ ٹھیٖک؟ إن چھُ گژھان بِگِنِنٛگَس اندر، أن چھُ گژھان منٛزباگ جملہٕ کِس وسطس منٛز شروٗع۔ اور دوٚیِم، إن چھُ گژھان منٛزباگ شروٗع تیٚلہِ، ییٚلہِ یہِ قسمہٕ پتن یی، والعصر، إن الإنسان، اگر قسمہٕ پتن آو، توٚت آو إن۔ ترٛیٚیِم چھُ، إن چھُ گژھان شروٗع ییٚمہِ ساتن اکھ، یعنی قال تہٕ اَمہِ کیو صیغو پتن یی۔ يقول الله تعالى، یہِ اللہ تعالیٰ ہسا چھُ کران بیان۔ وۄنۍ ونو أسۍ إن ونو کِنہٕ أن؟ أسۍ ونو إن۔ وۄنۍ دپہِ نہٕ کانٛہہ انسان، دپہِ ہے منٛزباگ چھُ اَنُن أن، نہ، ییٚتٮ۪تھ قال یا يقول، قل، یِمو يقولون وغیرہ، یِمو اَمہِ کہِ صیغہٕ پتن ییٚتٮ۪تھ تہِ یی، تتہِ چھُ یِوان عربی زبٲنۍ اندر، تتہِ چھُ یِوان، یعنی اَسہِ یُس ونان چھِ، یعنی أن، أن چھُ تتھ جایہِ یِوان۔ اَمہِ پتن دوٚیِم چھُ کران یِتھے کٔنۍ بیان، گوٚو تَوے ووٚن اَسہِ يسرني، مےٚ چھُ دِوان خوشی، کیٛاہ چھُ دِوان خوشی؟ أن، نہ کہِ إن۔ يسرني، مےٚ چھُ دِوان خوشی، أن النتيجة، کہِ یُس سا نتیٖجہ چھُ، رِزَلٹ ہسا چھُ حسن، سُہ آسہِ بہتر۔ یِتھے کٔنۍ، الولد مؤدب، لڑکہٕ ہسا چھُ کیٛاہ؟ مؤدب، یعنی ادب وول۔ مگر سۭتۍ وَنوس، اگر سُہ ادبہٕ وول چھُ، تیٚلہِ چھُ سُہ سورُے سٲلِم کینٛہہ، مگر سۭتۍ وَنوس، لكن الولد قبيح، لكن الولد قبيح۔ یِتھے کٔنۍ أن النتيجة، ٹھیٖک، لكن الولد قبيح، مگر سُہ چھُ کیٛاہ؟ قبیح اولاد۔ الهواء شديد، ہوا چھُ واریاہ تیز، مگر سۭتۍ لكن الجو دفيء، ٹھیٖک، مگر یُس سا، یعنی فضا چھُ، سُہ چھُ، یعنی سُہ چھُنہٕ تیز کینٛہہ، مگر سُہ چھُ نرم۔ یِتھے کٔنۍ وَنو أسۍ باقٕے، یِم اَسہِ اَتھ اَندر بَنے۔ الهواء، اشتد المطر، اشتد المطر، لكن الشارع نظيف۔ بٲرِش پیٚیہِ واریاہ زیادٕ، مگر سڑکہٕ چھِ توتہِ صاف۔ لكن الشارع، ٹھیٖک۔ ما علمت، مےٚ ہسا زون نہٕ، أن المفتاح ضائع، کہِ کُنٛز چھُ راوَن واجہِ۔ يؤلمني، مےٚ چھُ دِوان درد۔ کُس؟ أن البنت مريضة، کہِ کوٗر چھُ بٮ۪مار۔ سمعت، مےٚ ہسا بوٗز، تَتہِ یی وَننہٕ، أن الفيضان عظيم، کہِ سہلاب چھُ واریاہ بوٚڑ۔ يؤلمني، مےٚ ہسا چھُ دِوان غم۔ یِتھے کٔنۍ سمعت، مےٚ ہسا بوٗز، أن الفيضان عظيم۔ أخبر الحمال، حمالن ہسا دِژ خبر۔ کیٛاہ دِژٕن خبر؟ کہِ أن القطار متأخر، کہِ ٹرین چھِ پتہٕ یِنہٕ واجِنۍ۔ هل بلغك، کیٛاہ ژےٚ ووت یا؟ کیٛاہ ووت یا؟ أن النيل مرتفع۔ ٹھیٖک، نیٖل یعنی دٔریاو ہسا چھُ مرتفع، چڑھان ہیوٚر۔ الحديقة جميلة، یعنی باغ چھُ، لكن البستاني مهمل، مگر یُس تَتہِ باغبان چھُ، سُہ چھُ لیزی یا مہمل وغیرہ۔ المسافر قادم، اچھا، یہِ چھُ بیٛاکھ اَسہِ اَمہِ پَتہٕ۔ أدخل لعل على الجمل الآتية، لعل لگٲیتو، یعنی یِمن یِنہٕ والٮ۪ن جملن پٮ۪ٹھ۔ اور یِمن اندر چھُ المسافر، یہِ نہ، یہِ کَتہِ چھِ أسۍ پَران؟ اچھا، اَمہِ پَتہٕ چھُ اَسہِ أتمم الجمل الآتية بوضع الخبر المحذوف في المكان الخالي ثم اضبط أواخر الكلمات۔ ٹھیٖک، جملہٕ یِم زَن یِوان چھِ، یِمن لگٲیتو خبر محذوف یِمن یِنہٕ والٮ۪ن۔ مثال، إن الأسد، بے شک سُہ ہسا چھُ، إن الأسد، خبر چھُ اَنُن مرفوع۔ کیٛاہ وَنو أسۍ؟ إن الأسد مخيف، یا وَنوس أسۍ إن الأسد مفترس، یا ؤنۍتوس کینٛہہ تہِ ؤنۍتوس، ٹھیٖک چھُ، مريض ؤنۍتوس۔ لعل المجرم، لعل المجرم، کیٛاہ چھُ مجرم؟ یعنی باسان ہسا چھُ لعل المجرم معاقب، کہِ اُمید چھِ تٔمِس ہسا میلہِ کیٛاہ؟ سزا۔ معاقب یا محبوس، تٔمِس ہسا یی بنٛد کرنہٕ، محبوس۔ یِتھے کٔنۍ ؤنۍتوس، الكتاب مفيد، کِتاب چھُ فٲیدٕ مند، لكن الصور، مگر اَمچہِ شکلہٕ کیٛاہ چھُ؟ تِم چھِنہٕ بہتر، یعنی لكن الصور، اَمچہِ یِم زَن صوٗرت چھِ، قبيحة، ہاں، تِم چھِ قبیحہ۔ ٹھیٖک۔ یِتھے کٔنۍ شعرت، مےٚ ہسا گوٚو، مےٚ ہسا کوٚر یہِ گُمان، مےٚ ہسا بوٗز یا مےٚ سوٗنٛچ یہِ، أن البرد، کہِ یُس زَن یعنی ٹھنٛڈ چھُ، سُہ کیٛاہ چھُ؟ أن البرد ملائم، سُہ ہسا چھُ یعنی ملائم۔ یِتھے کٔنۍ يسرني، مےٚ ہسا گٔے خوشی، أن العيد، کہِ عیٖد ہسا چھُ، أن العيد قريب، قریب چھُ۔ یِتھے کٔنۍ چھُ كأن الحر مريض، كأن الحر، ٹھیٖک، كأن الحر مريض، كأن الحر مريض، كأن البيت واسع۔ أتمم الجمل الآتية بوضع الاسم المحذوف في المكان الخالي ثم، ٹھیٖک۔ ليت، ليت، اَمہِ پَتہٕ چھُ اَسہِ اَنُن اسم، گوٚو اسم ليت چھُ اَسہِ اَنُن، سۭتۍ اَنو أسۍ مقفل۔ ليت الباب مقفل، ليت الباب، ٹھیٖک، الباب مقفل، دروازٕ چھُ قُلُف، ليت الباب مقفل، یا الثلاج وغیرہ کینٛہہ۔ پَتہٕ چھُ یِتھے کٔنۍ إن، پَتہٕ کیٛاہ چھُ؟ سمينة، وَنوس أسۍ۔ سمینہ کُس چھُ؟ یعنی موٚٹ۔ إن البقرة سمينة وغیرہ۔ تعلمت، مےٚ ہسا زون۔ تعلمت أن متحركة، کہِ مےٚ ہسا زون أن، مؤنث ؤنۍتوس، أن البقرة متحركة چھُ پکان، یا أن البقرة ؤنۍتوس، یا أن الأرض، ارض تہِ چھُ مؤنث، ٹھیٖک۔ أن الشمس نہٕ کینٛہہ، شمس چھُ مذکر عربیَس منٛز۔ کیٛازِ بُتھِ چھَس نا خبر أمِس متحرکہ، تَتھ چھُ اَنُن تَمے آیہِ، یہِ آسان اَنُن اَسہِ۔ لعل معتدل، ٹھیٖک، اَتھ وَنان أسۍ معتدل، کیٛاہ چھُ معتدل؟ ٹھیٖک، لعل الجو معتدل، لعل الجو معتدل۔ كأن الحديد یا فضة یا وَنوس أسۍ كأن الماء فضة، كأن الماء فضة، زن چھُ آب فضا۔ ٹھیٖک، ماء، ٹھیٖک۔ یِتھَے کٔنۍ ہیٚکِو تُہۍ پانہٕ بَنٲیِتھ، تُہۍ چھِو دِوان مےٚ کھۄتہٕ برٛونٛہہ جواب۔ كأن ڈیش ڈیش آكل، كأن المجنون آكل، زن چھُ مجنوٗن عٲقل۔ یہِ وَنوس أسۍ۔ استعمل كل حرف من الحروف التي تنصب المبتدا وترفع الخبر في الجملة۔ کر سا حرف استعمال یُس سا مبتداہس دی، خبرِ دی رفع، ہُہ دی یہِ۔ یہِ چھُ مطلب اَسہِ، یہِ چھُ اعراب، یہِ چھُ یعنی ٲٹھِم، اَتھ منٛز ہٮ۪کو أسۍ پانے بنٲیِتھ کہِ اَسہِ چھُ کرُن یِم استعمال، یعنی مبتدا، یُس مبتداہس دی نصب اور خبرِ دی رفع، یِم چھِ یِمے، یِم اَسہِ برٛونٛہہ کُن پٔرۍ، مثال جملہٕ پٔرۍ۔ إن الله غفور، إن الكتاب مفيد، لعل الولد ناجح، اَمہِ اعتبار۔ كأن الكتاب أستاذ، ٹھیٖک، اَمہِ اعتبار۔ كأن الكتاب پزِ لگاوُن، ٹھیٖک، كأن كتاب نہٕ کینٛہہ، الكتاب، کیازِ یہِ بنہِ، یہِ چھُ اصلی آسان مبتداہس پٮ۪ٹھ دٲخل گژھان۔ سۄ معرفہ۔ اَمہِ پتہٕ تمرین فی الانشاء۔ تمرین چھُ کرُن، هات ست جمل، شےٚ جملہٕ چھِ بناوٕنۍ فیلس متعلق۔ بحيث تشتمل كل جملة على حرف من الحروف الناصبة۔ حروف ناصبہ منٛز چھُ لگاوُن کانٛہہ للمبتدا، ٹھیٖک، للخبر مع استيفاء جميع الحروف، یعنی سٲلِم حروف چھِ اَسہِ اَنٕنۍ اَتھ اندر۔ مطلب چھُ کہِ اَسہِ چھِ اَنُن فیلس پٮ۪ٹھ، ہاتیس پٮ۪ٹھ چھِ اَسہِ اَنٕنۍ شےٚ جملہٕ۔ ہر جملس اندر چھِ اَسہِ مبتداہس یُس زن تتھ کیٛاہ دی، تتھ نصب، اور یُس خبرِ کیٛاہ دی، یعنی رفع دی تتھ۔ الناصبة للمبتدا، الرافع للخبر، الرافع للخبر، سُہ خبرِ کیٛاہ دی؟ رفع۔ مع استيفاء جميع الحروف، مگر یعنی یِم حروف چھِ، یِم سٲلِم چھِ مطلب اَسہِ کرٕنۍ استعمال اَکہِ نتہٕ اَکہِ اعتبار۔ ؤنۍ توس مثال، كان، ؤنۍ تو كان پٮ۪ٹھ گۄڈٕنیتھ۔ الفيل، مثال أسۍ وَنو الفيل سمين، كان الفيل سمين، یا الفيل مريض، كان الفيل مريض، كان الفيل، یعنی مريضا، كان الفيل سمين۔ یِتھَے کٔنۍ كأن، سوری، كأن۔ یہِ چھُ گژھان اَسہِ، یعنی مطلب كأن تہٕ أن۔ اگر أسۍ گۄڈٕنیتھ پٮ۪ٹھ لگاوو أسۍ إن، یعنی یِم اَسہِ إن الفيل، إن الفيل، بے شک چھُ فیل، یعنی مريض۔ ٹھیٖک، یِتھَے کٔنۍ وَنو أسۍ۔ دوٚیِم وَنو أسۍ کہِ يؤلمني، مےٚ ہسا دیُت درد کٔمۍ؟ أن الفيل مريض، کیٛازِ أن لوگوُکھ منٛز باگ۔ ٹھیٖک، یِتھَے کٔنۍ وَنو أسۍ ترٛیٚیِم، یعنی رأيت الحيوان، مےٚ ہسا وُچھ حیوان۔ كأن الحيوان فيل، كأن الحيوان فيل۔ یِتھَے کٔنۍ ليت الفيل، کاش کہِ فیل آسہِ ہا۔ ليت الفيل يقربني، کاش سُہ آسہِ ہے مےٚ قریب گژھان۔ اَمہِ اعتبار بنووُس، یہِ ہیٚکِو تُہۍ پانہٕ بنٲیِتھ مےٚ باسان۔ نموذج، تمرين في الإعراب، إن الأدب واجب، إن الأدب واجب، كأن الهرم جبل، كأن الهرم pyramid چھُ باسان زن جبل۔ إن حرف توكيد، الأدب اسم إن ومن منصوب، واجب یعنی خبر إن مرفوع، كأن حرف تشبيه، ٹھیٖک؟ وَنو أسۍ اَتھ وَنو حرف تشبیہ۔ الهرم اسم كأن منصوب، جبل خبر كأن مرفوع۔ اعراب لگٲیِو، إن الجندي شجاع، إن الجندي شجاع، یعنی یُس جُندی چھُ، فوجی، سُہ ہسا چھُ بہادُر باسان۔ بے شک۔ إن گوٚوس برابر حرف توکید، الجندي گوٚوس اسم إن منصوب، شجاع یہِ گوٚوس خبر إن مرفوع، ليت الشمس طالعة، ليت گوٚوس حرف تشبیہ، تشبیہ بالفعل، ٹھیٖک۔ الشمس گوٚوس، اتھ ونو أسۍ کہِ یہِ چھُ اسم ليت منصوب، ٹھیٖک۔ طالعة گوٚوس خبر ليت مرفوع وعلامة رفعه ضمة ظاهرة۔ یِتھَے کٔنۍ كأن العلم نور وغیرہ وغیرہ، یہِ بنہِ اَسہِ اتھ اندر یوٚتام أسۍ وٕچھان چھِ۔ گوٚو ییٖژاہن چھِ انشاءاللہ کافی۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ انشاءاللہ کرو أسۍ صُبحن، اُمید تھاوو أسۍ کہِ صُبحن ما گژھِ اَسہِ یہِ جملہٕ یا یہِ کِتاب ما گژھِ صُبحن انشاءاللہ ختم، صُبحکِس درسس انشاءاللہ۔ باقی یِم جملہٕ روزان آسن، تِم ٲسِو تُہۍ پانہٕ تِمن پٮ۪ٹھ تھوڑا پریکٹس کران۔ السلام علیکم۔